یہِ چھِ آکاش وانی۔ صبحٕچہِ 7 بجے تہٕ 45 منٹ سپٕدۍ۔ تجمل احمد بوزناوِ خبرٕ۔ گۄڈٕ اکھ نظر خاص خاص خبرن ہٕنزن سرخین پٮ۪ٹھ۔ قومی جمہوری اتحاد یعنی NDAہن چھُ بہار اسمبلی چُناون باپتھ سیٹن ہُنٛد اعلان کوٚرمُت۔ BJP تہٕ JDU لڑن دۄشوے 101 سیٹن پٮ۪ٹھ چُناو۔ بھارتیہ جنتا پارٹی چھُ راجیہ سبھا چُناون باپتھ جموں کشمیرس منٛز تہِ وۄمیدوارن ہٕنٛدٮ۪ن ناون ہُنٛد اعلان کوٚرمُت۔ امریکی صدر ڈونالڈ ٹرمپ تہٕ دُنیہٕکۍ کینٛہہ باقی رہنما کرن خطس منٛز جنگ ختم کرنہٕ باپتھ غزہ امن معاہدس قطعی شکل دِنہٕ باپتھ مصرس اندر از میٹنگ۔ تہٕ افغانستانن چھُ ووٚنمُت زِ یوٚدوَے پٲکستان امن تہٕ رٕتۍ تعلقات چھُنہٕ یژھان، تیٚلہِ کرِ افغانستان باقی طریقہٕ استعمال۔ خبرٕ تفصیل سان۔ قومی جمہوری اتحاد یعنی NDAہن چھُ بہارس منٛز سیٹہٕ بٲگرنُک اعلان کوٚرمُت۔ أکِس سوشل میڈیا پوسٹس منٛز ووٚن BJPیِک جنرل سیکرٹری ونود تاوڈیَن زِ BJP تہٕ جنتا دل یونائیٹڈس منٛز لڑِ ہر کانٛہہ پارٹی 101 سیٹن پٮ۪ٹھ چُناو۔ لوک جن شکتی پارٹی رام ولاس لڑِ 29 سیٹن پٮ۪ٹھ، راشٹریہ لوک مورچہ تہٕ ہندوستانی عوامی مورچہ لڑن شٮ۪ن شٮ۪ن سیٹن پٮ۪ٹھ چُناو۔ یہِ اعلان آو نَوِ دِلہِ منٛز BJP چٮ۪ن اتحادی پارٹین سۭتۍ باقٲعدٕ کتھ باتھ کرنہٕ پتہٕ کرنہٕ۔ یپٲرۍ چھُ کانگریس تہٕ امہِ چٮ۪ن اتحادی پارٹین درمیان سیٹہٕ بٲگرنُک مسلہٕ وُنہِ تہِ حل سپدنَے تہٕ امکان چھُ زِ شِٹھنیار ختم کرنہٕ باپتھ ما سپدِ نَوِ دِلہِ منٛز RJD رہنما تیجسوی یادو تہٕ کانگریس رہنما راہل گاندھیَس درمیان کتھ باتھ۔ یپٲرۍ چھُ BJPیَن جموں کشمیرس منٛز تہِ راجیہ سبھا چُناون باپتھ ترٛٮ۪ن وۄمیدوارن ہٕنٛدٮ۪ن ناون ہُنٛد اعلان کوٚرمُت۔ پارٹی چھِ امہِ چُناو باپتھ ڈاکٹر علی محمد میر، راکیش مہاجن تہٕ ست پال شرما نامزد کٔرمٕتۍ۔ جموں کشمیرس اندر سپدن یِم چُناو 24مہِ اکتوبر۔ وۄمیدوار نامزد کرنہٕ باپتھ سینئر پارٹی ہٕنٛدٮ۪ن لیڈرن ہٕنٛز اکھ میٹنگ سپٕز راتھ سرینگر، یتھ اندر پارٹی سۭتۍ وابستہٕ 28 اسمبلی ممبرو تہِ شرکت کٔر۔ پتہٕ ووٚن میڈیاہس سۭتۍ کتھ کران اسمبلی منٛز حزب اختلافٕکۍ لیڈر سنیل شرماہن۔ 24 अक्टूबर को जम्मू कश्मीर में चार राज्यसभा सीटों पे चुनाव होने जा रहा है और इन चार राज्यसभा सीटों में भारतीय जनता पार्टी ने तीन उम्मीदवारों की घोषणा की है और तीनों प्रत्याशियों के लिए प्रपोजर्स भी MLA चाहिए, उसके लिए भी ये बैठक इंपॉर्टेंट है। और 24 की वोटिंग के लिए हमारी क्या रणनीति होगी, हमारी क्या योजना होगी, इस योजना और रणनीति के लिए इन तीनों सीटों पे अपने उम्मीदवारों को जिताने के लिए भारतीय जनता पार्टी की इंपॉर्टेंट बैठक। نیشنل کانفرنس دٔسۍ تہِ سپٕز پارٹی ہٕنٛدِس صدر دفترس پٮ۪ٹھ اکھ میٹنگ، یتھ دوران پارٹی دٔسۍ راجیہ سبھا چُناون باپتھ نامزد وۄمیدوار کامیاب بناونُک لائحہ عمل ترتیب دیُت۔ میٹنگ پتہٕ ووٚن پارٹی ہٕنٛزِ سینئر لیڈر تہٕ کابینہ وزیر سکینہ ایتوہن نامہ نگارن سۭتۍ کتھ کران۔ پارٹی نے آلریڈی، پارٹی کے جنرل سیکرٹری صاحب نے جو پریس کانفرنس دی ہے، اس میں تینوں کینڈیڈیٹس جو بھی سلیکٹ کیے گئے ہیں، جو بھی پارٹی نے فیصلہ کے نام آلریڈی آئے ہوئے ہیں۔ اب چوتھے پہ انشاءاللہ پھر بھی اس پہ ڈسکشن ہوگا، کیا آگے کرنا ہوگا، وہ بھی کیا جائے گا۔ میٹنگز تو کئی ہوئی ہیں، ڈسکشن ہونا ہے، ڈسکشن ہوا بھی ہے، اس میں کوئی دو رائے نہیں ہے۔ أتھۍ دوران ووٚن پردیش کانگریسٕکۍ صدرن اتحادی جمٲژ نیشنل کانفرنسس سۭتۍ راجیہ سبھا سیٹن ہٕنٛز بٲگرن متعلق میڈیاہس سۭتۍ کتھ کران۔ ہماری سینٹرل لیڈرشپ نے نیشنل کانفرنس کی لیڈرشپ سے جو بات کی تھی، جس میں ہماری لیڈرشپ نے ایک سیف سیٹ مانگی تھی، set number 1 and set number 2، اور اس کے عوض میں ہمیں نیشنل کانفرنس نے سیٹ آفر کی تھی، that was set number 4۔ تو اس چیز کو مد نظر رکھتے ہوئے ہمارے سارے ممبران نے کہا، ہم سمجھتے ہیں کہ سیٹ نمبر 4 اتنی سیف سیٹ نہیں ہے جتنی کہ سیٹ نمبر 1 اینڈ 2 ہے۔ یہ طے پایا گیا یونانیمسلی کہ ہم سیٹ نمبر 4 کے واسطے اپنا کینڈیڈیٹ نہیں کھڑا کریں گے۔ We will leave it to our alliance partners کہ وہ اس کے بارے میں کیا سوچتے ہیں۔ یپٲرۍ ہیٚژ کٔشیٖرِ ہٕنٛدِس بڈگٲمۍ ضلعس اندر ضلعہٕ چُناو افسر ڈاکٹر بلال محی الدین بٹن ضلعہٕ چہِ 27 اے سی اسمبلی سیٹہِ پٮ۪ٹھ سپدن والہِ ضمنی چُناو کِس سلسلس منٛز تیٲرین سام۔ تِمو دِتۍ نوڈل افسرن تہٕ باقی تعلق دارن ہدایت زِ چُناو عمل صاف تہٕ شوٚدۍ پٲٹھۍ باعمل اننہٕ باپتھ انن تِم انتظام مکمل کرنہٕ چہِ کامہِ منٛز ووٚژھ تہٕ اتھ منٛز مہٕ تھٲوِن کانٛہہ پرگی۔ یِم خبرٕ چھِو تُہۍ آکاش وانی پٮ۪ٹھ بوزان۔ غزہس منٛز جنگ ختم کرنہٕ کہِ مقصدٕ معاہدس حتمی شکل دِنہٕ باپتھ سپدِ آز مصر کِس شرم الشیخس منٛز اکھ بین الاقوٲمی امن کانفرنس منعقد۔ امریکی صدر ڈونالڈ ٹرمپ تہٕ مصرٕکۍ صدر عبدالفتاح السیسی کرن امہِ میٹنگ ہٕنٛز مشترکہٕ صدارت۔ وۄمید چھِ زِ اتھ میٹنگ منٛز کرن 20 کھۄتہٕ زیادٕ مُلکن ہٕنٛدۍ رہنما شرکت، یِمن اندر برطانیہٕکۍ وزیر اعظم کیر سٹارمر تہٕ اقوام متحدہٕکۍ سیکرٹری جنرل انٹونیو گٹیرس تہِ شٲمِل چھِ۔ مصرٕکۍ صدارتن چھُ أکِس بیانس منٛز ووٚنمُت زِ امہِ کانفرنس ہُنٛد مقصد چھُ غزہس منٛز جنگ ختم کرُن، مغربی ایشیاہس منٛز امن و استحکام چٮ۪ن کوٗششن اندر ہُرٮ۪ر کرُن تہٕ علاقٲیی سلامتی تہٕ اکہِ نوِ دورُک آغاز کرُن۔ مُلکس اندر لاگو سپدیمتیو جدید جی ایس ٹی اصلاحاتو سۭتۍ چھُ معاشرٕ کِس پرٛٮ۪تھ کُنہِ ورگس فٲیدٕ واتان۔ یِم جی ایس ٹی اصلاحات چھِ بھارتُک بِلواسطہٕ ٹیکس نظام آسان بناونس کُن اکھ اہم قدم۔ جموں کشمیر کی پہچان پشمینہ شال، کانی شال، قالین، پیپر ماشی، لکڑی کے فن پارے، بسولی پینٹنگ اور دیگر کئی دستکاری مصنوعات۔ اب خریدیں صرف 5% جی ایس ٹی کے ساتھ۔ کم قیمتیں، آسان خریداری، دستکاروں کے لیے نئی امید۔ جی ایس ٹی کی شرح میں کمی، روایتی فنون کی ترقی۔ مٲہرن ہُنٛد مانُن چھُ زِ جی ایس ٹی اصلاحاتو سۭتۍ چھُ بازرس اندر سرمایہ کٲری اندر ہُرٮ۪ر سپدنُک سٮ۪ٹھاہ امکان۔ اتھ بارس منٛز ووٚن وادی ہٕنٛدۍ أکۍ ناماوار صحافی تہٕ اقتصٲدی مٲہر حکیم عرفانن آکاش وانی سۭتۍ کتھ کران۔ G S T tax reform سے کیا ہو جاتا ہے کہ آپ کے مارکیٹ کی کریڈیبلٹی، آپ کا جو اکنامک سسٹم ہے، اس کا کریڈیبلٹی بڑھ جاتا ہے۔ اور اس کریڈیبلٹی جب بڑھ جاتی ہے تو اس میں انویسٹمنٹس ہونا، اس میں اسٹریم لائننگ ہونا، بزنسز کا گرو ہونا، اس میں یہ پاسبلٹیز بڑھ جاتی ہے۔ کیونکہ اگر آپ کا اسٹریم لائن سسٹم ہے، اس میں ٹیکسیشن کا اسٹریم لائن سسٹم ہے، وہ اس میں کافی مدد کرتا ہے۔ تو as a step it's very important۔ اور یہ جو ابھی ریشنلائزیشن اس کی ہوئی ہے یا اس میں جو ریفارم ہوا ہے، that has a capacity of pushing the spending, especially in the domestic market. أتھۍ دوران ہیٚژ جموں کشمیرٕکۍ چیف سیکرٹری اٹل ڈلوَن راتھ سرینگرٕ أکِس میٹنگ دوران جموں کشمیرس منٛز جدید جی ایس ٹی اصلاحاتن ہٕنٛزِ عمل آوری سام۔ تِمو دِتۍ متعلقہٕ محکمن ہٕنٛدٮ۪ن افسرن ہدایت زِ نٔوۍ جی ایس ٹی اصلاحات اثر دار پٲٹھۍ عملاونہٕ باپتھ أنِن تِم مارکیٹ چیکنگ منٛز ووٚژھ۔ افغانستانٕکۍ خارجہ وزیر مولوی عامر خان متقین چھُ خبردار کوٚرمُت زِ یوٚدوَے پٲکستان رٕتۍ تعلقات تہٕ امن کانچھان چھُنہٕ، تیٚلہِ چھِ افغانستانس نِش دوٚیمہِ وتہٕ تہِ۔ نَوِ دِلہِ منٛز ووٚن أکِس میڈیا بریفنگ دوران عامر خان متقین افغانستان تہٕ پٲکستانس درمیان جٲری تنازعس پٮ۪ٹھ خیال باوتھ کران زِ افغانستان کرِ پننِس اقتدارِ اعلیٰ ہس رٲچھ۔ تِمو ووٚن زور دِتھ زِ پٲکستانٕکۍ کینٛہہ لوٗکھ چھِ حالات خراب کرنٕچ کوٗشش کران، ییٚلہِ زن پٲکستانٕکۍ لوٗکھ افغانستانس سۭتۍ پُرامن تعلقات یژھان چھِ۔ زٕ دۄہ برونٛہہ پننہِ پریس کانفرنسہِ منٛز زنانہٕ صحافین نہ بُلاونہٕ کِس سوالس پٮ۪ٹھ ووٚن متقین زِ یہِ چھُ اکھ تکنیکی مسلہٕ، تِکیازِ یہِ سپُد مۄخصر وقتس اندر تہٕ اتھ دوران ٲس صحافین ہٕنٛز اکھ مۄخصر فہرست تیار کرنہٕ آمٕژ۔ أتھۍ دوران چھِ طالبانن تِمن سرحد پار حملن ہٕنٛز ذمہٕ دٲری قبوٗل کٔرمٕژ، یِمن اندر 58 پٲکستٲنۍ فوجی مارٕ گٲمٕتۍ چھِ۔ طالبانن ووٚن زِ یہِ کاروٲیی آیہِ پکتیکا صوٗبس اندر أکِس بازرس پٮ۪ٹھ پٲکستان دٔسۍ کرنہٕ آمتِس مبینہ ہوٲیی حملہٕ کِس جوابس منٛز کرنہٕ۔ طالبانٕکۍ ترجمان ذبیح اللہ مجاہدن ووٚن زِ یِمن حملن منٛز آیہِ واریاہ سرحدی چوکہِ نشانہٕ بناونہٕ تہٕ اتھ دوران گٔیہِ 30 پٲکستٲنۍ فوجی زخمی تہِ۔ أتھۍ دوران چھِ نو طالبان جنگجو جاں بحق سپٕدمٕتۍ، ییٚلہِ زن 18 زخمی گٲمٕتۍ چھِ۔ تۄہہِ پاوٕ ژٮ۪تہٕ زِ پٲکستانن ٲسۍ کینٛہہ دۄہ برونٛہہ افغانستانس اندر ہوٲیی حملہٕ کٔرمٕتۍ تہٕ تٔمۍ اوس ووٚنمُت زِ افغانستان چھُ تحریک طالبان دہشت گردن پُشت پنٲہی کران۔ طالبانن چھُ یہِ الزام مسترد کوٚرمُت۔ اجازت ہٮ۪نہٕ برونٛہہ بوٗزِو خاص خاص خبرٕ بیٚیہِ اکہِ پھِرِ۔ قومی جمہوری اتحاد یعنی این ڈی اے چھُ بہار اسمبلی چُناون باپتھ سیٹن ہُنٛد اعلان کوٚرمُت۔ بی جے پی تہٕ جے ڈی یو لڑن دۄشوے 101 سیٹن پٮ۪ٹھ چُناو۔ بھارتیہ جنتا پارٹی چھُ راجیہ سبھا چُناون باپتھ جموں کشمیرس منٛز تہِ وۄمیدوارن ہٕنٛدٮ۪ن ناون ہُنٛد اعلان کوٚرمُت۔ امریکی صدر ڈونالڈ ٹرمپ تہٕ دُنیہٕکۍ کینٛہہ باقی رہنما کرن خطس منٛز جنگ ختم کرنہٕ باپتھ غزہ امن معاہدس قطعی شکل دِنہٕ باپتھ مصرس اندر آز میٹنگ۔ تہٕ افغانستانن چھُ ووٚنمُت زِ یوٚدوَے پٲکِستان امن تہٕ رٕتۍ تعلقات چھُنہٕ یژھان، تیٚلہِ کرِ افغانستان باقٕے طریٖقہٕ استعمال۔ أتھۍ سۭتۍ ووت خبرن ہُنٛد یہِ بُلٹن اند۔ کٲشرٮ۪ن خبرن ہُنٛد بیٛاکھ اکھ بُلٹن سپدِ آکاش وانی سرینگرٕ پٮ۪ٹھ 9 بجہِ 20 مِنٹن پٮ۪ٹھ نشر۔ اَسہِ دِیِو اجازت۔ خدا حافظ۔